باب تحريم النبي صلى الله عليه وسلم وحد عبد القيس على أن يحفظ الإيمان والعلم ويخبر من وراءهم. وقال مالك بن خويلد قال لنا النبي صلى الله عليه وسلم ارجعوا إلى أهليكم فعلموه. حدثنا محمد بن بشار قال حدثنا بندر قال حدثنا شعبة عن أبي جمرة قال كنت أترجم بين ابن عباس رضي الله عنه وبين الناس فقال إن وهد عبد القيس أتوا النبي صلى الله عليه وسلم فقال من الوهد أو من القوم؟ قالوا رضيع. فقال مرحبا بالقوم أو بالوهد غير خزايا ولا ندامة. قالوا إنا نأتيك من شقة بعيدة وبيننا وبينك هذا الحي من كفار مزر ولا نستطيع أن نأتيك إلا في شهر حرام شهر حرام. فأمرنا بأمر نخبر به من وراءنا ندخل به الجنة. فأمرهم بأربع ونهاهم عن أربع. أمرهم بالإيمان بالله عز وجل وحده. قال هل تدرون ما الإيمان بالله وحده؟ قالوا الله ورسوله أعلم. قال شهادة أن لا إله إلا الله وأن محمدا رسول الله صلى الله عليه وسلم وإقام الصلاة وإيتاء الزكاة وصوم رمضان وتؤتوا الخمس من المغنم ونهاهم عن الدباء والحنطم والمزفر. قال شعبة ربما قال النكير وربما قال القيل. قال احفظوه وأخبروه من وراءكم. بسم الله الرحمن الرحيم. شعب بخاري رحمه الله كتاب العلم صندر بابنا باب تحريز النبي صلى الله عليه وسلم وحد عبد القيس على أن يحفظ الإيمان والعلم ويخبر من وراءهم. أمك باب رسول الله صلى الله عليه وسلم أقصاب دون يعني أمن كيا يعني أمن كيا شيء أحبت أقصاب نيوم تيار كارني أحبت كوس يزن عبد القيس أميك وفد أس يعني وفد مراد كي شخص يمزن كون كائن كتر يهن دبان أمن دوت هس رسول الله صلى الله عليه وسلم على أن يحفظ الإيمان أت پٹھ کی ایمان تھو یاد یعنی مراد چھ ایمان چھ کتھ یم ایمانس متعلق چھ تم تھو یاد وال علم بے علم یعنی علم چھ کتھ تھو یاد و یخبرو من وراءهم بے امدن خبر پتاس یس من پت کن آس مراد چھ سن پت کن قوم آس پن تمن دن یم خبر ات اندر چھ انا گڈنت بخاری رحمہ اللہ بغیر سند دتن وقال مالک بن حویرس رضی اللہ عنہ دپان مالک بن حویرس رضی اللہ عنہ ایمس اون کال ونن قال لنا النبي صلى الله عليه وسلم اس فرمى رسول الله صلى الله عليه وسلم ارجعوا الى اهليكم فعلموهم تو گچو واپس پنس عیالس کن پس تمن دیو تی تعلیم تم ہجنیو اش دراصل اس چیتن انان چمان بخاری رحمہ اللہ اصل چی حدیث موجود 608 نمبر حدیث بخاری 608 نمبر حدیث شی بخاری اتن چھ انان مالک بن حویرس رضی اللہ عنہ قال دپان اتینا النبی صلی اللہ علیہ وسلم اس آئے رسول اللہ صلی اللہ علیہ وسلم نش ونحن شباب متقاربون اس جوان یعنی ہی عمرہ فاقمنا عندہ 20 لیلہ پس اس ٹھہرے رسول اللہ صلی اللہ علیہ وسلم نش وہن رز فظن پس رسول اللہ صلی اللہ علیہ وسلم کر گمان انا اشتقنا اہلنا بے شک اس گو شوق پنہ عیال تاز وہ جوان رو پنہ گھر نش دور تو دپان یہ کت کہ یتن کہ رسول اللہ صلی اللہ علیہ وسلم چون یہ کہ امن ہسا گو شوق پنہ عیال گھن گھر وسالنا امن ترکنا فی اہلنا اور رسول اللہ صلی اللہ علیہ وسلم پرس اس تات متعلق کس اس پنس عیالس مت ترومت اس یعنی پات کن یعنی پرسن حال چال پات کن زن امن گھر ور اس فا اخبرنا ہو پس اس دس خبر رسول اللہ صلی اللہ علیہ وسلم کیا معاملہ پاکن ات عیالس متعلق وکانا رفیقا رحیما دپان اس رسول اللہ صلی اللہ علیہ وسلم رفاقت کرن ول بے سٹھا رحم کرن ول کیا یعنی رسول اللہ صلی اللہ علیہ وسلم چونی مناس گرو کی رہی پھیران مناس گرو شاد یوان فقال پس فرمو رسول اللہ صلی اللہ علیہ وسلم ارجعوا الى اهلیکم تو گچو واپس پنس آیا پن عیالن کن فعلموهم بے پس ہشنو یوک تو یم تعلیم دیوک وامروهم بے کرو حکم
وصلوا بيبزو نماز كما رأيتموني أصلي يتقرط يبشوز بنماز برا كان لما يسرون دعاء يعني وهم رزق تا دبنا كيو يهيك يتقرط يبشوز بتحبط بيو وإذا حضرت الصلاة بيم سات حضر كشوا نماز كذا منو سبسا فرس نير أفرموا فعل يؤذن لكم أحدكم فاستهان كتر كش أذان دون كان أكا تايمز ثم تنبت ليا أمكم أكبركم تنبت كش إمام تايكارم استهامز بوديو آيس اتن چھ این ایس سی بوڈ ہو اسی کیا وجہ چھ کہ بڑ چھ اس منو تہ بہرحال اتن چھ تران فکر دراصل اموس وہن رتن رتن ایت علم اس مسان تقریبا ایم کیا ہی تمن نو بوڈ ہو اسی ساس کتا امام گرا چھ سی حدیث چھ این ایس سن ایتن امپیکٹ کین اون بغیر سن تہ این سچ تران ایک فکر دراصل کہ اسن رسول اللہ صلی اللہ علیہ وسلم فرمو کہ تو گچھ سا پن این اہلس عیالس کو پس تمن دیو تعلیم کو مراد کہ رسول اللہ صلی اللہ علیہ وسلم دیت اتھ پٹھ نے حس یہ یعنی اتھ پٹھ گھر کہ ات پٹھ ہیچنو تھی پن آیات ام پتہ وچھا ات بابس اندر چھ حدیث انان بخاری رحمہ اللہ اش ان ابی جمرہ اش ابو جمرہ رحمہ اللہ قال دپن کنت اترجم بین ابن عباس رضی اللہ عنہ بین الناس باسا اوسس ترجمانی کران یعنی بوس ترجم کران ابن عباس رضی اللہ عنہ بے لوکن درمیان کیا اش وچھا پتہ یم زنی عراق کوفہ لوک اش مش بولن بدل زبان چونکہ پتہ اگر کھانا عربی آسے ات من ضروری کہ یہ عربی کیا ونان امن ات ضروری من نفر ضرورت اس ترجمات کرے ہنس کت واتن ہے امس تھی تو ام سن کت واتن ہے کیا ہمن تھی یتن چی تھی ونان دپان بس اس ترجم کران ابن عباس رتنس تو بی لکن درمیان فقال تو بس ابن عباس رتن ون ان وفد عبد القیس یس زن عبد القیس وفد بے شک عطا النبی صلی اللہ علیہ وسلم امس آئے کس نش رسول اللہ صلی اللہ علیہ وسلم نش فقال پس فرمو رسول اللہ صلی اللہ علیہ وسلم من الوفد او من القوم وفد کس چھ قوم کس چھ یعنی مراد ام کم چھ قالو دپا امامون ربیعہ یعنی ربیعہ قوم اس چھ ربیعہ قبیل چھ پتہ یعنی مراد چھ ربیعہ کیا بحرین یعنی بحرین اس اندر اسی کیا اکھ علاقہ یہ قبیل اس تک کوئی فقال پس رسول اللہ صلی اللہ علیہ وسلم فرمو مرحبا بالقوم او بالوفد مرحبا اسم قومس یا وفدس غیر قضايا ولا ندامه بغیر کان رسوئی تو بغیر کان ندامت یعنی تیت قوم تو تیت قبیل یمن نکان رسوئی آس کی اور نکان ندامت گسی کان شرمندگی کی قالو دپان امو قرارس انا نعتیک من شکت بعیدہ بے شک چھ اسہ نش یوان یا رسول اللہ صلی اللہ علیہ وسلم دوری فاصلہ پیٹھ شکا کیا مراد چھ فاصلہ یعنی زن دوری آس کن جائے فاصلہ کوتا آس یعنی ہم چھ ونان اسہ چھ دور دراز یعنی کیا علاقہ پیٹھ یوان اسہ آئے تہ نش و بیننا و بینک ہاذ الحی من کفار مضر ہم چھ کران عرض اسہ درمیان بیٚیہِ تہ درمیان چھ یہ حی یعنی یہ قبیلہ یُس زن یہ مضر یمن قبیلہ کم کٲفر چھ ہم کفار ولا نستطيع ان ناتيك الا في شهر حرام اشن تھاوا استاد کہ اسیم ہو تہ نش سوائے حرمت ورس تتس مس کیا اسن دون حرمت ور رات چھ تہ وچھ اس پات کون تی حدیث تا ایم وچھا سور رات چھ ات مز اسیم عرب ام اسن ات مز کنس چھڑان کہ یعنی ات مز وچھا کہ ات مز اسیم حج خطر اس چھا ترش ات مز پیٹھ پیٹھ ایم رات اس چھا ذل قعدہ ذل حجہ پات گوس تیم پات کیا محرم تہ روزا چھ ات پٹھ یاد کہ ذل حجہ چھ حج کرے ام برونٹ اخرت تاکہ لوک ین حجس ام پت اخرت تاکہ حجس حج پٹھ لوک واپس اتھ منز امن روز اگر کا تنا پون اسیتی اتھ منز نم چونکہ عرب ام سات بشان چھ یمن چھ اسمت کی ینے اصول یم اصول یمن منز بڑ بہتر بہترین اسمت چھ تات وقت اسمت ام سات ام جہلت اسمت دیس یتو اس اصول یمن اگر ات کان چکس دی کس اگر سا اشی من دشمن دی باسا پنا دی یو اس نم ممکن کی کفر کی سات اسمت دی پت پنا پھٹ رہے منز کا یعنی ام اس پنن اصول ہندا سا کیا بڑ پاو تو یہ تن مشان چھوئی چونکہ یم حرمت ول رات چھ اتھ منز نہ کانہہ کنسہ چھڑان کی تبہ شم ونان کی دپان چھ اس شکا صرف پنلی رتن مز تے مطلب گو باقی رتن مز نی مزر قبیل کیم کافر دیما ین کی فمر نبی امرن پاس تو کریو اس حکم یا رسول اللہ کن معاملہ نخبر به من وراءنا اس دمو خبر تمی تمن یم زن اس پات کین چھ مراد چھ یت پٹھ اس آمد چھ سون قوم چھ ندخل به الجنہ اس گسو داخل گسن تم سے کیا جنتس کیا چھ امن چھ کم ٹائم ملا ات اور ینس
تو اس لیے کان تس چنے عمل گس اسن یم سے جائنا یم سے چنے جنت سچو فامرهم باربعین ونهاهم عن اربع پس رسول اللہ مکو حکم من صورن چزنو بے کو نخ منح صورو چزنیش امرهم بالایمان بالله عز وجل امن کو حکم ایمان اس تھیوتی اللہ تعالی اس پٹ عز یس غالب چھ وجل بے عظیم چھ وحدہ یعنی ایکس اللہ تعالی اس پٹ کھلس کیا ایمان تھا ایم پت کال تیم پت کر رسول اللہ صلی اللہ علیہ وسلم کونے من ونک تنک حال تدرون مال ایمان باللہ وعدہ کیا تشوا زانان کی ایکس اللہ تعالیٰ پر ایمان تھا ان کیا گو قالو ایمو کر عرض اللہ و رسولہ عالم اللہ تعالیٰ بیت اسن رسول صلی اللہ علیہ وسلم سٹھا زانان یعنی مراچی معاملہ شتم نہیں پتا کیا جائے اتن اس حکون مکنس ونیت اکات کی کہ ای چیز کی کنی معاملہ سن مکنس کون معاملہ پیش در پیش پتا پوشتا اللہ تعالیٰ تو بیت اسن رسول صلی اللہ علیہ وسلم جات زانان یعنی اس ونو اتمس کہ اللہ تعالی سٹھا زانن کہ وکنس کیا معاملش اللہ تعالی بہتر زانن قال فرموحق شهادت اللہ الہ الا اللہ گواہی دین امس کی چھنکا معبود بر حق سوائے اللہ وان محمد رسول اللہ بے امس گواہی دین کی محمد صلی اللہ علیہ وسلم چھ اللہ تعالی سن پیغمبر و اقام الصلاه بے نماز قائم کر و ایتاء الزکاۃ بے زکات دین و صوم رمضان بے رمضان چھ روز تھا وہ گڈنے کو نکمن اخ چیز ایمان یعنی ایکس اللہ تعالی پر خالص تھاو ایم پتہ نکمن کی نماز قائم کر زکات ادا کر بے رمضان چ روز ام گئی چور چیز ام حکم کرو غالب تران فکر حج کو نکن اتن کی سو چاہے یا تران چ فکر یہ کات کی یا اس نہ امن یعنی تم سا ام تم لوک کی یمن حج کران یا چون کی ہن اس نہ حج فرض گمت کی گو اس لیے اتن یہ چور چیز ذکر وَتُعْطُوا الْخُمُسَ مِنَ الْمَغْنَمِ بیسا کریو تی عطا خمس خمس گو پانچم حص مال غنیمت مز یعنی اگر مال غنیمت یہ کہ تو اس زن یعنی اسلام کی خطر لڑنی تا مال غنیمت کی گچھ حاصل تو پانچم حص کریو تی ادا یعنی سوست من رسول اللہ صلی اللہ علیہ وسلم ادا کر وَنَهَاهُمْ عَنِ الدُّبَّا بے گروخ منع امن دُبَّا یہ اس دُبَّا گئے اخ بان یہ زن یہ آل آسان چھے اخ آلے اگر یہ حق نامن پورا آل اچھ پت بنانی پت منجم یہ کڑت گوج کڑت بنا کھوکر بان ہو بنا ات ونان چھ دبا یعنی ان قسم بان ات کرو منع ہی نس کجون استعمال کی بے والحنتم بے حنتم یعنی حنتم گو چوڑ ہو یہ نس کرو تو استعمال کی والمزفت مزفت گئے یا چڑس آسے کوئی بانس آسے کی کر تارکول وارکول ہو دیت کیا یعنی ات یہ تارکول ہو دیت روگن موگن ہو کرنش یوان تیتھ ہو قال شوبہ ربما قال ان نقیر تا کون سات یعنی آون نی نقیر نقیر لفظ گو یعنی یو سسان لکریو اگر آشے کی لکری گوڈ ہو موچو اتھ اس منز کور نی ما پتوس بنات کیا بان ہو تا یعنی آ کین دیو سیما تھان چوک تھے پٹ تل پٹو سیما گول اتھ کی کرنے یل پرون وقت اس چوک تن سات اس ان قسم بان گسا استعمال و ربما قال المقیر کچھ اس نا مقیر نقیر تو مقیر کیا معنی تھے پٹ قال يفزوه تا وناک یہ چیز کی تو تھیو یاد و اخبروه من وراءكم بيديو خبر امس تاس جو تای پات کنچو گو اتن وشان چھ اس کی یم بان یم کی وش اس پات کنی بان در اصل من بان اندر اس میں اکثر شراب تھا تو شروع شروع دا وان نے کی بان یم تک چھنو تو کیا ام دم کر استعمال کی تے حکمت تے اس اندر یعنی تاکہ من روز نہ کان چیز چیز برو کر یم سن شراب بننا نو کان انسان سوچ تو تین پت پورا مکمل نے شراب ترو لوکو تو پتہ چھ یعنی امہ قسم کس بانس فکر کا پرواہ کی وہ یہ چھ دراصل یہ ہے کہ یعنی رسول اللہ صلی اللہ علیہ وسلم مون یعنی سی علم شکات سی ایمان شکات سی تو یہ سا یعنی پکنے تو برکن یا پنس عیال اس کن یعنی تم تو پتہ کن چھ لوک تمن من تو باب الرحم ام سے کیا کتاب علم سن ان سے کیا مطلب چھ مطلب چھ یہ کہ اگر کہ علم شکات صحیح پڑھ محفوظ کان شخص کرے تو تم پتہ یس پتہ کن اج تاس معنی اس جا باب الرحم تعليم أهله حدثنا محمد بن مقاتل أبو الحسن فلا أخبرنا عبد الله فلا أخبرنا عمر بن سعيد بن أبي حسين فلا حدثني عبد الله بن أبي مليكة عن عقبة بن الحارث أنه تزوج ابنة لأبي إحاب بن فزيل فأتته امرأة فقالت إني قد أرضعت عقبة والتي تزوج فقال لها عقبة ما أعلم أنك أرضعتني ولا أخبرتني فركب إلى رسول الله صلى الله عليه وسلم
وسلم بالمدينة فسأله فقال رسول الله صلى الله عليه وسلم كيف وقد قيل ففارقها عقبة ونقهت زوجا غيره. أم پتہ چھان باب انا بخاری رحمہ اللہ باب الرحلۃ فی المسألۃ النازلۃ رحلۃ مراد چھ سفر کرن امی باب کی سفر یہ کرن فی المسألۃ النازلۃ نازلۃ مراد چھ پیش یہ کانہ مسئلہ تا ات مز کرن پتہ سفر کیا اگر پائے آس نہیں کی تیلی کن جائے دور سفر گھست یعنی ام سات یتن معلوم امس ہیکہ گھست گو وکن کس دورس مچھ اللہ تعالیٰ اخ یعنی خیر یہ تھومت یہ وکن کس دورس من اگر ات مسئلہ کنس پیو یہ مسئلہ کان تو تم پتہ اخ شخص فون تلان ام پتہ فورم دنیا کس کن جائے دور سے دور شخصس تھی اس پتہ آس عالم کن جائے تس یہ پرسان یہ اللہ تعالیٰ طرف نعمت ہے وکنس یعنی یہ چیز تو وکنس یعنی سفر پیوان چھ ام کرن ام اعتبار کی تو البتہ ام سی کان اخ مسئلہ معلوم کرن نہ کہ کلی علم تو گو اللہ تعالیٰ سن احسان وکنس یہ کہ دنیا کے کونن کونن منس وکنس یعنی علما یم زن یمو علم کور حاصل باجے دور تہ پیو گھن مگر پتہ پنہ علاقہ کن یہ علم اون تمہ پتہ علم وکنس یعنی حاصل تک پنہ علاقہ مس کر مگر ام پتہ ہک بہرحال یعنی علم خطر باجے کن مسئلہ خطر یوزن آس ام خطر سفر پے کرن یہ ممکن و تعلیم اہلی ام پتہ و تعلیم اہلی شاید کس نسخن مزے تو شاید کن نسخن مزے اتھ مز و تعلیم اہلی یعنی تعلیم دن اہلی مراد چھ یس امس عیال آس تس دن تعلیم امہ پتہ وچھان چھ اس ات اندر انا بخاری رحمہ اللہ یا تعلیم اہلی چھ مراد کہ یمس ضرورت آس مس یہ کان شخص آس ضرورت آس تمس ہیچھناون امہ پتہ ات اندر بخاری رحمہ اللہ انان ات بابس اندر حدیث ایش ان عقبہ بن الحارث رضی اللہ عنہ انہ تزوج تپائی عقبہ ابن الحارث رضی اللہ عنہ انہ تزوج ابنۃ لابی احاب ابن عزیز عزیر کنجا چھ عزیز تاج عزیز تپان عقبہ رضی اللہ عنہ ایم ایس کور خاندر تزوج ایم کور نکاح کہ یوزر ابو احاب ابن عزیر یا عزیز اوس ایم سنج کوئر سے کور نکاح تبا الکا کور فاتت ہو امرات بس امس نش آئے اکبر تن اس نش اخ زنیا فقالت بس ایم ون ایم زین ایم کیا ون ایدو انی قد ارزات اکبتا والتی تزوجا بے شک میں اس چھ دو دتمت اکبہ رضی اللہ عنہ بے تمس تی یم سوتن کیا کرم چھ نکا کو تے مطلب کو اشمنا اچ چھ دو رشتے من کئی یم سات وی چیز ایم زین نمون اس کو تے دی جنے اس تشویش چھ کا تے کیا جی ایم سات وی ادن یم ون تس کات کی تکیازی یہ پتہ تم مطلب تیل چھ ام کیا دد بوئے دد بین یعنی ام چھ تیل امو دد سے رشتہ کو مت پانوین کئیم ہور بوئے بین آسن تو یم سات یم اس کات ون فقال لہا اقبا تپا اقبا رکھتا نو ہون امس زینی ما عالم انہ کی ارزاتی نی بچھو سنو زانا کی تشی میں دد دد تشی میں دد دد تیو مطلب گو اگر بچپنس مز دتمت آس مش بچپنس مز روز یاد کہ یمس دود چھ تو امیک یہ دودھ مسئلہ یہ الگ سے یعنی یم سات بابت بت من اتن آمت یہ اتفاقی طور مسئلہ یہ اخ مسئلہ ام مز کڑنے خطر تو ام ون تنس ہے مے چھ پتہ کیا تمہ پتہ امس علم کی امیک کہ ام آئے بوزمت کنس نش کہ ام زن چھ مے دود دتمت ولا اخبار تینی بیت چھ مے کانہ خبر دسمس کی ام کتس تپائی وہ ایم سات اقبہ رضی اللہ عنہ ایم سیم سات مسئلہ پیشا چونکہ اس مدینہ سمس کی اس مدینہ نیبا تپائی فرراکی با الہ رسول اللہ سم بل مدینہ تپائی کو سوار کود کن مدینہ کن رسول اللہ سمس نش یہ اس مقصد ایم سکی یعنی مسئلہ آ پیش تو ای وہ تو ای گو کود مدینہ کوئی ایم کور سفر ایم کتر پس سالہ ہو پس ایم کور سوال رسول اللہ سمس کی فقال رسول اللہ صلی اللہ علیہ وسلم پس فرموز رسول اللہ صلی اللہ علیہ وسلم کیف وقت قیل تمس کت پوچ یا بتا کی ون یعنی مراد چھ یا ون یعنی ام زنی ہونی یا ون یعنی اس لیے بنی رشتہ ہیکن بنت کی یعنی رشتہ چھن درست کی ففارقہ عقبہ پتہ چھن الگ کرتی یہ خاندار کی عقبہ رضی اللہ عنہ ونکحت زوجن غیرہ اور ام زنی کور نکاح پتہ ام ورائے بکس خاندارس سے یعنی نکاح اتی کیا مکلاو یہ گو الگ کر امی خاندار نے سے تا
طلاق ما دی ہس کیا طلاق شتا تسان یوس نکاح گڈ درست آس یل نہ نکاح درست چھ کی اس مچھن طلاق کی ان مچھن چھ نہ کیا الگے کی کیا چھ نے طلاق شسان تس صورتس مز یت صورتس کیا آس نکاح آس گڈ صحیح تات ون ات کیا طلاق دو چھ یہ چھ مکلا پانہ یعنی یمس ترچھن الگے ترے گو اچھ یا فسق چھ نہ کی کہ کان امام چھ یما پت کر فسق کتھ نہ سو چھ ات پٹھ نکاح قائم کی قائم کیا چھ نہ گمت حساب کیا تات وجہ یہ چھ گڈ نہ تھی یعنی امن یہ نکاح اس تو اوسی گو یل نکاح ال اوسی کی تو گو تم مطلب گو اگر چہ امو انے پرموت اس اگر چہ یہ اس کرنا آمد گو ات گو یہ ات گو انے تفر بس چھ نن الگی ام سچ گو کا تران فلال تن اکھ فکر ام حدیث کی فائدہ سو گو کہ ات دد کس رشتہ کس بارس من ہک اک زانی ہس گو ہیت چل مگر اس زین سکا اس مراد چھ انس چھ یعنی وسوک واج زین ام سنس کا تہ چائے گو دویم چیز تران فکر یہ کتھ کہ اس طرح تت نت پتہ یعنی اگر کھانس کھانا گواہی دین کمن من خبر دین خبر کے اعتبار یہ گھر کھانا وچت گواہی آسان خبر دن کے اعتبار مطلب یہ آئی امس خبر آئے یہ پہ گئی دلیل امس خبر آئے یوتھ مالی مسلن ہند تعلق یعنی مالک کھانا تعلق تر مجھ پتہ اس قرآن کی رو تر مجھے گواہ کچھ ز گواہ ز مرد گھن آن اگر پہ اخ مرد اس تیل گھن بیس مرد بجائے آن کچھ تک گھن کچھ تک گھن آپ زن تیل تک جائے گو اخ مرد زن تیس قرآن کی رو تران فکر اگر مالی یعنی کھان خطر گواہی آس یہ خبر دن اتھ مجھے اور بیس کس ہچ خبر یہ سہ خبر اس زن خاص زن ست پتہ امس گو یعنی خبر اس خبر من وا کہ زن خبر دان مگر ات مجھ وچ کہ یہ کھانا مسلہ تیت یت من خاص زن ستی مطلب دود چون یہ کت تھو مرد کیا روزت گواہ کس مرد روزت گواہ یعنی یہ مشکل گو اگر ات چیز ہوں معاملہ آس یا بچہ زن کس بارس من کس کس زاو یا کس کس بچہ اس زن مطلب ات مرد ات مسلہ نش کیا بے خبر گو کھانا مسلہ تیت کہ باقی تتین یعنی تر پہ گھر مطلع صرف کس زن تر مجھ ہے اگر کھانا سکا زن آس تم سن خبر یعنی یہ ممکن سہ مگر تر مزے بی توت طلب کرنے یہ توسیع کیا ہوتین یتن زن پان چانوم ہوتین یہ توت وچن ہے یہ ونان تو کیا مگر توے یعنی یہ زن کھانا معاملہ آس تیت یت من توے چھان بین کرنے ضرورت ات البتہ غرض ون اتس چیز مسلس من کہ دود مسلہ ہو ات مجھے چلت اکس زن ہند اگر یہ سکا ون دود میں چانوم یہ چلے ام پہ وچان کت یہ کت تہ وچان یت من یوتھ دود یعنی دود دن تعلق یم حدیث سی ترہے فکر یہ کت کہ اتر فکر کہ دود چانو کس چاہے اکہ لٹ چانو بچس تو شاید گو دود رشتہ قائم مگر انشاء اللہ یہ پنہ جائے کتاب نکاح اندر یہ مسئلہ یہ کت کہ اس زن یہ یعنی دود کی رشتہ یہ گھر آن پانچ لٹ ام بچن دود چون یتن چونکہ یتن امی ذکر کھین امی ذکر کھین کہ پانچ لٹ یا کھانا چیز تو یہ ذکر سیود مگر کت اصلی یہ یتن اس غیر واضح کن جائے کت سی ہمیشہ تمیک حکم یہ تم پہ نین کی بلکہ اس واضح تر بارس میں حکم آ تمے پہ نین مثلا یم سات وچان حدیث کہ رسول اللہ صلی اللہ علیہ وسلم فرمو یم سات بنو قریظہ اس گھیراؤ کرن رسول صلی اللہ علیہ وسلم فرمو لا یصلین احدکم الاسرا الا فی بنی قریظہ فرمو کہ تہ مز پر نکان اثر سوائے سکس پرن کت بنو قریظہ صحابو کور مز اختلاف تمو دوپ ہے کیسو ون دوپ کہ اثر وقت ووت اش پر کیسو ون دوپ نا رسول صلی اللہ علیہ وسلم فرمو کہ پرن کت بنو قریظہ تمو پور تت وقت گچ مگر مسئلہ چھ کہ اتن ونو کہ دنوے صحابی ہم تہ کر عمل یمو تہ کر عمل تہ کیا طرح پھر راجہ کس کت چھ راجہ چھ یمو اثر پور پنس وقت کیاز ہت کت من شبہ تت من ادھر اصل مراد رسول صلی اللہ علیہ وسلم کہ جلدی وجو تھی تور مگر ہور واضح پتہ نماز وقت کیا ہور واضح پتہ نماز وقت گو یل واضح پتہ نماز وقت کیا سی یہ راجہ مان گو یم سات شبہ کن مز آتن شبہ یہ تران فکر کہ ددس من کس رضاعت کت پھل چھ چون یتن حدیث من واضح کہ کس لٹ گو تم مطلب گو تتن یہ حکم دن کت پہ اس واضح گو یہ تم اعتبار بہرحال یہ پنہ جائے تو پتہ یعنی ام سات یہ کرنا بحث سر یتن وچان اس دراصل یہ کہ مسئلہ پیش کہ یہ گو سوار یہ گو کن جائے دور اور تمہیں پتہ آو تو یہ واپس ام ون یہ خبر ون نا
أمي بات دوتن هي نسا إتبارت كاري سا يا إتبارت سيد دليل هو غار وقت تي وابس إنديس خبرت جماعة تسوو تسوو تبيع أشياء شو كيا هي كيا أكا كيشي لوك نيرا جماعة تسوو تسوو بات نسا أكيا لاب بيكس ألاك مساج نروز بيرات إتبارت بيع سا شيء مبادئ أشياء مال وقت تسوو تسوو زا إيدل تشني هشنا نا ایشن کات یز وکنا سین وچان چیز کی لوک یم زن خاص کر تبلیغی جماعت ام چنی رام بس دپان ام حدیث من نیر دلی وچن تری کی مسئلہ چھ اگر بومی مست علماء چھ کشیر مست علماء چھ تو کشیر جاہل تل بومی نین دم یگار دایت بومی ہو جاہل تل ان یوس کیا کرتا ایت اس نے چھ بول یعنی بیشی صوفیزم اون اون چھ اسلام منو نات کی یہ کیا اسلام چھ اسان یہ چھ صوفیزم پرچار اسلام پرچار اسان کی یہ کن سات تفصیل ان شاء اللہ تعالیٰ یعنی یمو حدیث من یم دلیل یعنی کڑنی تلستا یعنی اگر علم چھ کن جائے لوک چھ تتی چھ من اگر ہاں اگر کن جائے چھن کان بستی چھ تس یتن نہ چھ ام زرائی کی کہ تتی آسے کان یس دین تمن ونی تور ہے کان شخص گچھ یو زانن ول بی آس عالم آس جاہل اف تلو دپس کر من کس کیا کت کی چھ دینک مام اپ مجھے نہیں یہ چیز چلا کی چونکہ یہ پتہ کہ اس دینس اندر رہنمائی رہبری یہ صرف تو صرف علماء یم زن آسن تو تمے کرن یہ کام امیک ہوچ پن ستس پہ اخ شخص فرد انفرادی طور پن ستس پہ آسان کیا ذمہ دار تمس اگر کت پتہ سہ تن کت سہ ونت سات ون مگر تمہیں پتہ بروہ کن کوئی نئے تمہیں خطر یہ جواز کی تو یہ بی دین ات پہ پھولان آو پت کن اتھے پہ پھولی ات چھ پن طریقہ کڑن پن طریقہ کڑن کی بیش عقائد خراب آسن تیل پہ جماعت غلط ان اتن کا مطلب تو تین کی تو نیم اکی درست گس باب التناول في العلم حدثنا عبد اليمان اخبرنا شعيب عن الزهري قال ابو عبد الله وقال ابن ربي اخبرنا يونس عن ابن شهاب عن عبيد الله بن عبد الله بن ابي سعود عن عبد الله بن عباس رضي الله عنه عمر رضي الله قال كنت انا وجاري من الانصار في بني اميه بن زيد وهي من اوائل المدينه وكنا نتناول عن نزول على رسول الله صلى الله عليه وسلم ينزل يوما وانزل يوما فاذا نزلت جبته بخبر ذلك اليوم من الوحي وغيره واذا نزل فعل مثل ذلك فنزل صاحبي الانصاري يوم نوبته فضرب بابي ضربا شديدا فقال اسم هو ففزعت فخرجت إليه فقال قد حدث أمر عظيم قال فدخلت على حفصة رضي الله فإذا هي تبكي فقلت طلق كنا رسول الله صلى الله عليه وسلم قالت لا أدري ثم دخلت على النبي صلى الله عليه وسلم فقلت وأنا قائم أطلقت نساءك قال لا فقلت الله أكبر ام پچ بخاری رحمہ اللہ انا باب باب التناوب فی العلم امیک باب کی اس زن علم چھو علم حاصل کرن خطر کری بار یعنی اس ممکن کہ کی اشخاص آسن یمن مز اس پتہ کہ انسان اس ممکن کہ امس آسی پنو معاش تہ مسل یعنی امس آسی معاش تہ کماؤں اور تم پتہ چھ یہ ممکن کہ اتھا ام تھاون وار کی اخ دکس سکس آز وچ کیا علم کت اس علم ہشن خطر پتہ دی پتہ واپس گھس خبر تس بکس شخص یم دو بیا شخص سی سو وچ کیا اوس تم پتہ سو دی خبر کی بس بکس شخص تاکہ معاش تہ پکی من ٹھیک اور ہبر علم تہ واتہ من نش تو مگر وکن کس دورس من چھ اتن تہ یعنی اللہ تعالی سٹھا انعام کرمت وکن اس وچان چھ اس یم دن ریکارڈرس وکنس چاہے تم آڈیو یعنی خالی آواز ریکارڈ کران یا ویڈیو مکمل طور کران شکل ہیتھ یہ ریکارڈ ام سچ ممکن کہ بعینی تی یہ بوز تو تی ہکی بکس شخص کیا ہائت بوزن گو یہ ممکن ات پہ ونکن کس دورس من ممکن البتہ یہ سنچ بہرحال تو اس زن ام ریکارڈنگ سی یعنی پائے تو سہ بہرحال محدود مگر تم پہ اگر یعنی پانی شامل اتن آہ تمس تک من تمس فوائد تو تات فوائد اس مستمس واریا فوائد کہ اس ممکن ان ذہنس مزے کا سوال سہی کہ پرچھت یا باقی مگر بہرحال غرض چھ ام زرائی ام زن ممکن کس دورس مزے تہ یم تہ بڑے یعنی بڑا مفید واریا اعتبارو خاص کر ممکن کس دورس مزے یا دورس مزن یاداشت لوکن کم گومت چھ یاداشت کم گومت کہ فکر چھ زیاد ممکن کس دورس مزے فکر زیاد تہ چھ امے عرب صحابہ وشن چھ تہ وقت تہ یاداشت پتہ چھ
سورُے چھُم تھاوان یاد. مگر وٕنکیٚنکِس دورَس منٛز چھِنہٕ اِنسانَس یاد روزان کینٛہہ تِکیازِ أمِس سٕنٛز پریشٲنی چھِ مُختٔلِف قٕسم واریاہ واریاہ چیٖز دُنیاہَس منٛز واریاہ فِکرِ چھِ أمِس. مگر وٕنکیٚنکِس وقتَس منٛز تھوٚو اللہ تعالیٰ یہِ چیٖز یاداش اگر کَمزور گوٚو تہِ مگر یَپٲرۍ آیہِ واریاہ ذرٲیہِ تِم یِمو سۭتۍ بِلکُل بےعینی تِژھٕے یہِ روزان چھِ رِکاڈ یا تیُتھُے یہِ کیٛاہ اوس. یہِ چھِ بہرحال اللہ تعالیٰ سٕنٛز نعمت. یَتھ اَندَر وٕچھان چھِ أسۍ اَنان بُخاری رحمہ اللہ حدیٖث. یہِ چھِ اَن عبداللہ ابن عباس رضی اللہ عنہ اَن عُمرہ. یہِ چھِ عُمر رضی اللہ عنہ کال دَپان کُن تہٕ اَنا وَ جارُن لی مِن الانصار. دَپان بہٕ تہٕ بیٚیہِ میون ہمسایَس اوس انصارو منٛز. أسۍ سُہ ٲسۍ فی بنی اُمیہ ابن زید. دَپان أسۍ سُہ ٲسۍ کَتھ قبیٖلَس منٛز روزان یُس زَن بنو اُمیہ ابن زید. تہٕ اَمہِ یعنی اَتھ قبیٖلَس اوس اَپٲرۍ اَتھ ناو اَتھ علاقَس اَتھ قبیٖلَس. أسۍ سُہ ٲسۍ یعنی تٔتی آسان. وحی مِن عوال المدیٖنہ. مدیٖنہٕ کیو تھدیو یعنی اَندٕ کہِ علاقہٕ منٛز اوس یہِ کُس یُس بنو اُمیہ اَپٲرۍ اوس یہِ اَتھ یہِ جاے یہِ قبیٖل. وَکُن نا نتہ نا وَبو اَن نُزوٗلا علی رسول اللہ صلی اللہ علیہ وسلم. دَپان أسۍ ٲسۍ وارِ وارِ یعنی نوبت گٔے وٲرۍ. أسۍ ٲسۍ وٲرۍ کَران رسول اللہ سٕنٛدِس نِش وَسنَس. یَنزِلُ یومَن. وَسان اوس سُہ یعنی أمۍ سُنٛد یہِ ہمساے اَکہِ دۄہ. وۄنۍ اَنزِلُ یومَن. عُمر تِم وَنان اَکہِ دۄہ اوسُس بہٕ وَسان. یعنی اَکہِ دۄہ اوسُس بہٕ وَسان اَکہِ دۄہ یہِ فیضا نظر تہٕ بَس ییٚمہِ ساتہٕ بہٕ وَسہٕ ہا یعنی رسول اللہ سٕنٛدِس نِش. جہِ تُہ بہِ خبر ذالِکَل یو مِن الوحی. بہٕ ہَسا اوسُس أمِس ہمسایَس نِش یِوان. اَمہِ دۄہٕچ یُس یہِ اَتھ وَہہِ منٛز کیٚنٛہہ اوس آسان آمُت تہٕ بہٕ ہَسا اوسُس تٔمِس خبر وَنان أمِس. وۄنۍ گٔے یا اَمہِ وَرٲے تہِ کانٛہہ کَتھ آسہِ ہا گٔمٕژ اَتہِ یہِ ہَسا اوسُس بہٕ خبر أمِس دِوان پنٛنِس ہمسایَس. وَیزا نَزلا. ییٚمہِ ساتہٕ سُہ وَسہِ ہے فعلا مِثلا ذالِک تہِ اوس کَران یُتھُے ہیوٗ. یعنی مُراد چھِ اوس وٲرۍ تھٲومٕژ اَتھ. فنزلا صاحبی الانصاری یو یوم نوبتِہِ. دوٚپُن بہٕ ہَسا ووٚتھ میون ساتھی یہِ اَنصاری رضی اللہ عنہُ یوم نوبتِہِ پنٛنہِ نوباہ یعنی پنٛنہِ وارِ دۄہ ییٚمہِ دۄہ أمِس وٲرۍ ٲس وَسنَس اور مدیٖنہ اَتہِ بۄن اَتہِ یعنی مسجِد نبوی ییٚتٮ۪ن رسول اللہ سُنٛد ٲسۍ تَتہِ وٕچھ ہے کیٛاہ گژھان چھُ. دوٚپُن فضارا بہ بابی ضربن شدیٖدا. بَس أمۍ ہَسا دوٚپ میون درواز سخت دوٚپُن. یعنی ییٚلہِ یہِ واپَس آو أمۍ دوٚپ عُمر رضی اللہ عنہُ کیٛاہ درواز. یہِ چھِ پَتہ ییٚلہِ سخت پٲٹھۍ کانٛہہ درواز دَگہِ یہِ چھُ باسان یعنی یہِ چھُ باسان کیٛاہ تھانۍ چھِ مُشکِل. فقالا. دَپان بَس أمۍ یُس زَن یہِ اَنصاری أمِس اوس ساتھی. دَپان أمۍ ہَسا ووٚن اَسَمّا ہُہ. سَمّا گوٚو ہُناک یعنی ہُہ تَتہِ وہاں. اَسَمّا ہُہ أتی چھایہِ یعنی یہِ چھُ دِژٕم کرٛیکھ کٔمۍ یُس یہِ اوس یہِ نفر. فَفضیتو. عُمر رضی اللہ عنہُ وَنان بَس بہٕ گابریوس. وَ خرجتُ اِلَیہِ بَس بہٕ درٛاس أمِس کُن. فقالا. بَس أمۍ ہَسا ووٚن قد حدثا امرٌ عظیم. دوٚپنَس عظیٖم معاملہٕ چھِ پیش. کیٛاہ گوٚو آمُت پیش واقع گوٚمُت. قال فدخل تو علی حفصہ. دَپان بَس بہٕ ہَسا گوٚوُس دٲخل حفصہ رضی اللہ عنہَس نِش. باقیَن حدیٖثَن منٛز چھِ آمُت تفصیٖل اَتھ کہِ دَپان مےٚ ہَسا کوٚر صُبح پَتہٕ کیٛاہ رسولَس منٛز بہٕ گوٚوُس صُبحٲے سُلے تُلۍ مےٚ پَلو تہٕ درٛاس. کیٛازِ أمِس باسیٚو یہِ کیٛاہ معاملہٕ وَنان کہِ رسول اللہ صلی اللہ علیہ وسلم ہَسا چھِ الگ تھلگ روٗدمٕتۍ خانٛدارنہِ نِش. عُمر رضی اللہ عنہُ ژایہِ نَٹھ أمِس کہِ وۄنۍ گوٚژھ نہٕ آسٕنۍ رسول تھوٚمُت طلاق دیُتمُت خانٛدارِ. ییٚمہِ ساتہٕ وۄنۍ یہِ چیٖز گوٚو تہٕ پَتہٕ دَپان تی عُمر رضی اللہ عنہُ. دَپان بہٕ گوٚوُس دٲخل پَتہٕ حفصہ رضی اللہ عنہَس نِش یُس زَن کوٗر ٲس عُمر رضی اللہ عنہُس یُس زَن رسولَس منٛز خانٛدارنہِ ٲس یورٕ. دوٚپمَس فیضا ہے تبکی. بَس یہِ ہَسا ٲس کیٛاہ وَدا یعنی حفصہ رضی اللہ عنہَس وَدا. فقول تو. بَس مےٚ ووٚنُس طلقا کُنا رسول اللہ صلی اللہ علیہ وسلم. تۄہہِ چھُوا طلاق دیُتمُت رسول اللہ صلی اللہ علیہ وسلمو. قالت لا ادری. دَپان أمۍ ووٚننَس بہٕ چھَس نہٕ زانان کینٛہہ پاے چھُنہٕ کینٛہہ. سُمہ دخل تو علی نبی صلی اللہ علیہ وسلم. تمہِ پَتہٕ دَپان عُمر رضی اللہ عنہُ بہٕ ہَسا گوٚژھ دٲخل رسول اللہ صلی اللہ علیہ وسلم نِش. فقول تو وانا قاے. بَس مےٚ ہَسا ووٚن اَتھ حالَس منٛز کہِ بہٕ اوسُس کھڑا. مےٚ ہَسا ووٚن اطلق تہ نِسات. تۄہہِ دِتُو حظ کیٛاہ یارَس تُہُنٛد تۄہہِ چھُو حظ دیُتمُت طلاق پنٛنٮ۪ن خانٛدارنٮ۪ن. قال اللہ. دَپان نہ. فقول تو. بَس مےٚ کوٚر عرض اللہُ اکبر. مےٚ ووٚن اللہُ اکبر. کیٛاہ یہِ چھُ مُمکِن یعنی اللہُ اکبر تمہِ ساتہٕ اَکھ اِنسان بَڑٕ خۄش گژھِ. یہِ چھُ مُمکِن اگر خوشی ہُنٛد کانٛہہ معاملہٕ کٲنٛسہِ گژھِ مومِنَس مُسلمانَس اَمہِ پَتہٕ اللہُ اکبر وَنہِ تہٕ دَپان مےٚ ہَسا ووٚن یہِ اللہُ اکبر. گوٚو اَتٮ۪ن چھِ دَرسَل یہِ کَتھ تَران پھیٖر کہِ عِلمَس منٛز ٲسِم علم حٲصِل کَرنہٕ خٲطرٕ اور یعنی وَسان مدیٖنہ تہٕ اَتھ منٛز ٲسِم وٲرۍ کَران. حدثنا محمد بن كثير قال اخبرنا سفيان عن ابن ابي خالد عن قيس بن ابي حازم عن ابي مسعود الانصاري رضي الله عنه قال رجل يا رسول الله صلى الله عليه وسلم
لا أكاد أدرك الصلاة مما يطول بنا فلان، فما رأيت النبي صلى الله عليه وسلم في موعظة أشد غضبا من يومئذ، فقال أيها الناس إنكم منفرون، فمن صلى بالناس فليخفف، فإن فيهم المريض والضعيف وذا الحاجة. ام پچ بخاری رحم الله باب ان باب الغضب في الموعظة والتعليم اذا راى ما يكره. امو باب کے نصیحت موعظہ گئی نصیحت واز نصیحت ات مز شرارت کھسن امس یوزن یہ آس کس واز واز کرمول امس کھ شرارت و تعلیمی یا تعلیم یم سات دیوان آس کی ہچناوان آس تات مز کھس شرارت اذا راى ما يكره یم سات وشتی کی سائنس ناپسند گس. ام پت وچان چھ کت یت مز بخاری رحمہ اللہ عنہ حدیث عن ابي مسعود الانصاري رضي الله عنه ابو مسعود رضي الله عنه قال دپن قال رجل مونس ایک نفر يا رسول الله صلى الله عليه وسلم لا اكاد ادرك الصلاه بشوس نات قریب گسان کہ پاو ہنما یعنی پر ہنما زی مما يطول بنا فلان ام سب تکاز فلان ہش اش کرنا طویل نماز پڑھنا زیٹھ نماز پڑھنا یعنی فرض ام سب بس قریب کہ بہ ہن پائت نماز یعنی ام سنت طاقت کی تمام پتی فمارا ایت النبی صلی اللہ علیہ وسلم فی موعظۃ اشد غضبا من یوم اذ تمام پاس میں سا وشن رسول اللہ صلی اللہ علیہ وسلم کن واضح مس یت من سخت شرارت آ ام دو کت یعنی ام سات کت رسول اللہ سٹھا شرارت فقال پس فرمو رسول اللہ صلی اللہ علیہ وسلم ایوہ الناس اے لوکو انکم منفرون بے شک چھو نفرت دن وے یعنی متنفر کرن وے فمن صلى بالناس پس یس لوکن پرنائی نماز یعنی مراد چھزن امام آسی فل یخفف پس امس پس کیا حلق کرن نماز فإن فیہم المریض والضعیف والحاجہ پس بے شک من بیمار آسان یعنی مقتدی ام آسان چھ کمزور چھ آسان یا حاج تو کان کام چھ آسان مگر یہ حدیث وچھت چھ کینہ لوک دپان ییلہ امام چھ سنن چھ رکو کران برابر نہ سجدہ نہ کانہ چیز نہ تھوت وتھان پتہ دپان یہ کت کہ دپان رسول نہ ووت کہ ییلہ کانہ نماز پرنا تمس پہ حلق پرنا یہ چھ حلق اس یس رسول اللہ متعلق آمت پہ مسلمس من حدیث دش اکشیر مسلم دش اکشیر نمبر یت من آمت صحابی ونان کان من اخف الناس رسول اللہ صلی اللہ علیہ وسلم لوکو من کیا حلق ساروی کھوت پران کیا نماز یہ حلق یہ مراد حلق رکو کرن نہ کی پور کی سجود کرن نہ پور کی گو یہ حلق مراد سوئی حلق مراد پہ رسول اللہ مت پرن کیونکہ تم اس پور ارکان تمام پور پور پہ کرا وہ حلق ایک ہی قرات ہے حلق گھس تو ممکن البتہ بیشن یہ چیز کہ مثلا کن سات رسول اللہ مو مغرب نماز پور کا طویل سور تو پتہ دپ کان ہے یہ سنتس قرات تم سن تمہن سنت رن فکر کی البتہ ہمیشہ پہ جھوٹ سور تت ونو کہ یہ مشکل سے پاؤ کن سات پہ کان جھوٹ سور اتھ چھ کان رسول مجھ پان تہ پور البتہ یہ سن ضرور کہ یہ تھاون چھ خیال ہمن چھ ونان اصلی تمن چھ ونان نکارو کمن یم نا ٹھونچ ماران چھ نہ امامت کران کہ ٹھونچ ماران اصل چھ کہ یعنی اصل چھ تا یہ حدیث نہ یعنی دلیل بناون اتھ کہ یعنی حلق مراد گو پتہ ناس رکو کن ناس سجدہ کن نتھ چھ بلکہ رکو سجود اتھ بالکل حرام سان اطمینان سان تہ ام پتہ تہ قرات آس حلق تہ چھ ممکن ات مز وچان چھ رسول اللہ صلی اللہ علیہ وسلم سٹھا شرارت ات پیٹھ تکیاز یہ کت کہ یس زن یہ نماز اس طویل کران ام سب کیاز گژھ کان متنفر سہ پیدل پتہ نماز اتی کہین گو یہ یعنی ہمیشہ طویل کان کران یہ نماز گو یعنی اتمس تران فکر کہ ات پیٹھ یہ یعنی لوک چن پتہ پیٹھ تیت چیز چھ کرنی ات مز بیمار آسان ات مز آسان کان حاج تو کام آسان کہ یا کمزور آسان کان تو امی چھ خیال بہرحال تھاؤ. حدثنا عبداللہ بن محمد قال حدثنا ابو عامر قال حدثنا سليمان بن بلال المديني عن ربيعة بن ابي عبد الرحمن عن يزيد مولى المنبعث عن زيد بن خالد الجحني رضي الله عنه ان النبي صلى الله عليه وسلم ساله رجل عن اللقطة فقال اعرف وكاءها او قال وكاءها ولفاسها ثم عرف حسنه ثم استمتئ بها فإن جاء ربها فأديها إليه قال فدال الإبل فغضب حتى احمرت وجهتاه أو قال احمر وجهه فقال وما لك ولها
معها سقاؤها وحذاؤها ترد الماء وترى الشجر فزرها حتى يلقاها ربها قال فدالة الغنم قال لك او لأخيك للذئب. أمي بتشي بخاري رحمه الله أحباب سند الحديث أنا إيش أن زيد بن خالد الجهني الجهني رضي الله عنه أن النبي صلى الله عليه وسلم رجل عن اللقطة دبان رسول الله صلى الله عليه وسلم أيك نفرن لقطة حسب لقطة حسب لقطة هو يس شيء بثر عايز بيموت كم شيء بثر بيموت أشوفنا يا سقو لقطة بثر بيموت شيء دبان أمي بروس لقطة حسب متعلق فقالت پس رسول اللہ فرمامس ایرف وکاہا ستھا زنیت ایمو کی کیا گانڈ یوس آئیس یعنی سا ٹھیلس کی گانڈ شنڈ آئیس ایتھا سو زان کرتا تھی کیوت چھ او کالا وی آہا یاد اپنا ستھا جا ایمو کی وی آگو ٹھیل ستھا جا کیا زنیت کیا تات وجہ یلی نفر یہ سوائن سوئی پہچان یوس گڑیتا تھا دس ایش ممکن تیم پت یہ گانڈ مجرے آہا تیم پت کاری ایمان نا ایمش حیات تھا ون کیا یاد یہ کیوں ٹھیلوز کیا ہوش ممکن یا پھر ام بان مز بے کنی مز یہ چیز تو گو اس لئے وہ نسکی چھتاو زنی تھی گوڑا آتھ گانڈ کیا چھو ام یک ٹھیل کیوں چھو وہ افاس آ افاس گو یوسی گانڈ آسان چھے یہ ام گانڈ اس کیفیت اسے چھان پیٹھ یہ ستل ہوتی لیا کان چیز ام اس کیفیت یعنی یہ چھا گانڈ کریت گانڈ ہو سائے ام آئی کریت چھنا سا گانڈ سے مختلف طریقے انسان کرن کیم آئی گو ام اس کیفیت یوسی افاس کیا مراد چھے یوسی گانڈ آتھو مچھی ام اس کیفیت کیا چھے یعنی گسی روزن یا سمینی پتر تکیاز پتہ چھ تمس ونن ہے مان سا گنڈ کیوں تھوسی چکو مان سا چھنا گو امس ونان دپان چھس یہ تھا سو یاد و افاسا تم پت سم عرف حسنتن تم پت کر اشتہارا کٹس وریس وریس کر یہ چھ پتہ یہ انشاءاللہ پنی جائے یہ ممکن پت کان چیز آس تیوت من دوت زنس اتیا کئی وریس گس خرابی ات چھنی استعمال کرت پتہ ہل ہوئی تیل بوزوس پتہ کوئی شیل ممکن آس ایکس وریس تھاون کان چیز تیل چھ ایکس وریس تھس کیا موجود تھا کیازِ اسلام مان یہ کہ چیز گھ خراب سہ لگہ کت نہ لگہ پتہ ہمس نہ لگہ ہمس دس عرف آسان اکس ورس تھی کرت اشتہار تمہ پتہ اک وہر پتہ کیا کرک سما استم تہ بہا تمہ پتہ تلات فائدہ ز تمہ پتہ ہیکہ چیز استعمال کرت فین جا ربہا پس اگر امیک مالک آ سہ رب آسان چھ رب چھ مالکس تہ ونان مگر گھ یاد تھاؤن یہ رب چھ اگر رب آس خالی رب الف لام ورائی معرفہ ورائی سد رب یہ ہن کس تھی ون مگر امس الف لام سد رب آس ار رب یہ ہن کس اللہ تعالیٰ ورائی ون کی خاص کس ست البتہ یم سات زن یہ مضاف یہ کن کن تو تیل ہیکہ دنونی مسجد اللہ تعالیٰ سد خطر ہیکہ چھ یعنی رب السماوات والارض اللہ تعالیٰ رب البیت گو گھر کس مالک اس آس تم سات مگر ہم سات یہ ار ربی الف لام ہے تم سات یہ خالص کا سن قدر اللہ تعالی سن قدر ام پتہ ونس اگر ام پتہ ام مالک فا ادی ہا الی پاس دس امس کن اگر یہ چیز موجود اس دیس اگر نہ موجود اس کی تیل دیس تم کو کم مگر یہ سن چھ ضرور اشتہار کرنس لگن وکن کس دورس مچ تیل اس اشتہار کرا عربس من ام سات سو وقت اس پرو یا پات کن اس وری وقت سو تیل اشتہار کران لوگ بازرس بازر سٹ مٹ آئی سی لوگ نا اتنی درائے آیا تو نکل کنس مچھو کی رو یہ گیا اعلان تمہیں وقت مگر وکن کس ذریعہ من دنیا مچھان اخبار ریڈیو یم ذرائع کیا بیٹھ آبادی گئی تیز زیادہ اتنی ممکن نو پہ اعلان کر گو ات لگ کی پونس تم وچ یہ وچ کہ اگر روپیے ہتس چیز زہ لگنس اشتہار دنس یہ فائدے یہ مطلب تھا کہ نا مطلب یہ تمہیں آئی وچ یہ مان نا سی کھین پہ ہاں اگر کان اہم چھ مطلب رپی کرور آیا رپی لچھا کنس تلمت کن جائے ام پتہ ون کورن اخبار من اگر رپی ساس لائک تھی یہ ساس کھس تسی پت کیا یہ مسلح ات من کم سن یم سن مچھ سن مسلح یہ تسی نشان اس ون دس امس پت والا دپان ام شخصن ون فدالۃ الابل بس اگر اونٹ آس رو ام کیا ون اس اونٹ بوڑ جانور اگر اونٹ آس رو فقاجی با تمہ پاس رسول اللہ خود شرا حتٰ احمرت وجنتا ہو یوت سر گئی وزل گئی رسول اللہ کم روک وجنت گو یہ روک آسان انسانس او کالا یا ونان یہ احمر وجہ ہو رسول اللہ کیا چہر گو وزل فا
حقال پس فرموک وما لکا و لہا چھت تمس کیا کو یعنی اونٹس تو چھ کیا کو اونٹ ما رائے پتھر یہ تیوت چیز یعنی پتھر پی ما سکھا وہ امس سم سن تریش یعنی چنک انتظام آسان وحزا وہ بیس کھور یعنی یہ گھر ترد الما یہ اونٹ وسان ام وسان تریش پانے جائیں وہ تر آ شجرا بی کھی یہ کل ول کی کل زنڈ ونڈ کھی یعنی امس کھانا یہ کہ یہ تاان ثہ تلان یہ کیا تلان یہ پن بچہ سورے کر پانے ہزار ہا پس تر یل ہتا یل کا ہا رب ہا یوتن امس سمکھ پن مالک یعنی سہ وچ پانے امس گوت تویش اتو جانور اونٹ آس گاو آ ہاں الا اگر کھانا امس تیت خطر باسو کہ یہ گھر ضائع مثلاً ثور شپ پھیران تم نا یہ ہم سات اونٹس تہ اندر تاز امس گھر نقصان یا ہون متان گاو کھین امس باسو یا خطر تل تو تھائس کیا گو سہ زن تس کھانا صورت گھر نتنے کی نا اسلامس فائدہ سن واپس دن کی گاس نا کھانا فائدہ مش یہ رچن تھی مثلاً اگر دود ود یہ گھر مفت ما گھر گو تیسن البتہ یسن کہ اگر ممکن اتنا گاڑ اتھ سواری کریں کھین تر وجہ کہ یہ تیوت چیز یہ روز رزرو اتھے پہ ات کھین کھانا ضرورت کھین تھو کن جائے بس فضر ہا بس تر یل یہ اونٹ ہتا یل کا رب بہ تم پن مالک سم پھکالا کالا دپا ام ووت پہ دولت الغنم اگر زن کٹ شٹ یمے کیا تیور اس کان روم کالا اس فرموک لکا یہ گو چی خطر اولی اکیقا یا چنس بس اولی زیبن نت گو رام ہنس نت کھی رام ہن امس وتن ون وجہ یہ کہ بہتر یہ کیا یہ گو تھو کی کٹ تیت جانور امس یعنی خطر امس کھی ہون یا بہ کھی امس تو ام سات تیت خطر آس توائے ون کہ یہ خطر آس تم سات سی ہکی کیا یعنی بڑس جانورس تہ اندر کن تھت مثلا ڈاکو سن خطرہ آس کیا بی کھانا خطرہ آس ہن ہند یا کھانا چیز تمہ سات ہکہ اندر کن تھت وچن یہ کت تران فکر یہ کہ دراصل رسول سن کھت شرارت ات مز کی ام پرس تس کت اور اونٹ اگر روت آس یعنی یہ گھس پانے سمجھ یہ نسا تھو تلت تلن چیز کھین گو یہ ممکن یعنی کن سات کن شخصس تمس پرسو کھانا چیز تو امس گھر ات علمس مزہ ات مز کی وازس نصیحت مز کی ناگوار تو تم پتہ بیس یہ کن سات گھان یعنی کھانا شخص بجے سوال غلط گھر غلط کمی بہت تس پہ پرسو سہ تمہ سات سوال سہ سوال بجے تم قسم کا تک ویس نا جواب دن وول جواب دن کھین تک کیا وجوہات ہکن تک ہکن وجوہات بجے یہ تی وجہ آسان کھانا شخص سوال پھسان سہ ام موجود پھسان تمس سوال پکنان پنس علاقس کن بس تک کر اشتہار ات پہ دل کٹ پن کتھ مقصد اچھا کت یہ سمجھ یعنی تمس ہمس کھی شرارت یہ یعنی ام آئی کران یہ مطلب واقع لوگ تم ونان وم اللہ یحکم بما انزل اللہ فولا ہم الکافر یم نے اللہ تعالیٰ سند حکمت فیصلہ کر تم کر ویل قطر ہم کفری آمس تفصیل نا کہین امس گھن کن جائے پہ لکن ون ات پہ تہ سی پہ سی کفر امس یہ یہ امی آئی اتھ سوال آسان ہواس من ات پور یعنی اکس انسانس توائے کن سات یہ مناسب آسان کہ کن سوالس یہ کن جواب دن تو کھس شرارت تک بنیاد کی گو یہ یعنی ممکن یتن ام تہ پہ ہر عجیب البتہ یہ کہ ہر سوال تیت کی من شرارت کر ہر سوال تیت کی مگر کن سات ممکن آسان یہ چیز تھوس یہ